أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر إلى الذين أوتوا نصيبا من الكتاب يدعون إلى كتاب الله ليحكم بينهم ثم يتولى فريق منهم وهم معرضون. ذلك بأنهم قالوا لن تمسنا النار إلا أياما معدودات وغرهم في دينهم ما كانوا يفترون. فكيف إذا جمعناهم ليوم لا ريب فيه ووفيت كل نفس ما كسبت وهم لا يظلمون. صدق الله العظيم. محترم سامعین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اس وقت ہم نے درس تفسیر کے سلسلہ میں سورۃ آل عمران کی آیت نمبر 23 سے 24 تک تلاوت کی ہے، 23 سے 25 تک ہم نے تلاوت کی ہے، جس میں اللہ تعالیٰ ارشاد فرما رہے ہیں، ألم تر إلى الذين أوتوا، ألم تر إلى الذين، ألم تر، کیا نہیں دیکھا آپ نے، إلى الذين، ان لوگوں کو، أوتوا نصيبا من الكتاب، جن کو کتاب کا ایک حصہ ملا۔ أوتوا نصيبا من الكتاب، کتاب کا ایک حصہ ملا۔ يدعون إلى كتاب الله، ان کو دعوت دی جاتی ہے اللہ کی کتاب کی طرف۔ ليحكم بينهم، تاکہ وہ اپنے درمیان فیصلہ کریں۔ ثم يتولى فريق منهم، پھر ان میں سے ایک فریق اعراض کر لیتا ہے۔ وهم معرضون، اور وہ اعراض کرنے والے ہوتے ہیں۔ ذلك بأنهم قالوا لن تمسنا النار إلا أياما معدودة۔ یہ اس وجہ سے ہے کیونکہ انہوں نے کہا کہ ہمیں آگ نہیں چھوئے گی مگر چند دن کے لیے۔ ذلك، یہ اس وجہ سے ہے، بأنهم قالوا، انہوں نے کہا، لن تمسنا النار، ہرگز نہیں چھوئے گی ہمیں آگ، إلا أياما معدودة، مگر کچھ دنوں تک۔ وغرهم في دينهم ما كانوا يفترون، اور ان کو ان کے دین کے بارے میں ان من گھڑت باتوں نے دھوکہ میں ڈال دیا جو انہوں نے گھڑ رکھی تھی۔ فكيف إذا جمعناهم ليوم لا ريب فيه، تو کیسی حالت ہوگی اس دن میں جس دن ہم ان کو جمع کریں گے، اس دن میں جس کے واقع ہونے میں، جس کے آنے میں کوئی شک و شبہ نہیں ہے۔ ووفيت كل نفس ما كسبت وهم لا يظلمون، اور ہر نفس کو اس کا پورا پورا بدلہ دیا جائے گا جو کچھ وہ کرتا ہے۔ تو اب لفظی ذرا سر ترجمہ سن لیجیے۔ ذلك بأنهم قالوا، ذلك وغرهم في دينهم ما كانوا يفترون، اور دھوکے میں ڈال دیا ان کو، في دينهم، ان کے دین کے بارے میں، ما كانوا يفترون، ان کی من گھڑت باتوں نے۔ فكيف إذا جمعنا، تو کیسی حالت ہوگی، إذا، جب، جمعناهم، ہم جمع کریں گے ان کو، ليوم، اس دن میں، لا ريب فيه، جس کے آنے میں کوئی شک نہیں ہے۔ ووفيت كل نفس، اور ہر نفس کو پورا پورا بدلہ دیا جائے گا۔ ووفيت كل ما كسبت، جو اس نے کمایا ہو۔ ووفيت كل نفس ما كسبت، اور ہر ایک نفس کو برابر برابر دیا جائے گا جو کچھ اس نے کمایا ہو۔ وهم لا يظلمون، اور ان پر کوئی ظلم نہیں کیا جائے گا۔ تو محترم سامعین، یِم آیات مقدسات چھِ، اتھ منٛز چھِ اللہ تبارک و تعالیٰ فرماوان یہودن ہُنٛد۔ یِہے اَکٕے جاے چھَنہٕ، بلکہِ یہودن ہٕنٛزن پننٮ۪ن لیکھتٮ۪ن منٛز اور تِہنٛزن کِتابن منٛز، صحائفن منٛز چھِ تِہُنٛد یہِ ظُلم آمُت یِتھَے پٲٹھۍ ذِکر کرنہٕ کہِ ییٚتٮ۪تھ تِمن باسہِ ہے تِمن چھِ پننہِ نفسٲنی اغراضن خلاف ورزی گژھان، تِہنٛز چاہت چھَنہٕ پوٗرٕ گژھان، تِم ٲسۍ ؤلۍ نِوان بُتھ پھیٖرِتھ، تِم ٲسۍ نہٕ خۄداے سُنٛد فٲصلہٕ مانان کینٛہہ، بلکہِ تَتھ ٲسۍ بدلاونَس پٮ۪ٹھ تیار گژھان، ماننہٕ خٲطرٕ ٲسۍ نہٕ تیار گژھان کِہیٖنۍ۔ وهم، تہٕ پَتہٕ فرمو، ثم يتولى فريق من، ذلك بأن، یہِ کیٛازِ چھِ؟ تِہِنٛدۍ یِم زِٹھۍ ٲسۍ، مذہبی پیشوا ٲسۍ، تِمو ؤنِکھ، تِم ٲسۍ نہٕ پنٛنِس پانَس مُشرِک سَمجھٲنی کینٛہہ۔ حضرت موسیٰ علیہ الصلوۃ والسلامن ہٕنٛدِ زمانَس منٛز حضرت موسیٰ علیہ السلام ییٚلہِ کوہِ طورس پٮ۪ٹھ گٔیے، تِمو پٔتۍ کِنۍ کٔرٕکھ ؤژھِس سٕنٛز پوٗجا، ؤژھِ سٕنٛز عبادت شروٗع۔ یہِ اوس شرک، مگر تِم ٲسۍ نہٕ اَتھ شرک ماننہٕ خٲطرٕ تیارٕے کینٛہہ۔ تِم ٲسۍ، اَسہِ گوٚو گۄناہ، کینٛژَن دۄہَن زالہِ خۄداے اَسہِ نارَس منٛز، پَتہٕ ترٛایہِ بیٚیہِ جنتَس منٛز۔ یعنی یہِ چھِ، یہِ ہسا چھِ تَتھ تِم بالکل معموٗلی چیٖز اَکھ سَمجھان۔ خۄدایَن فرموو، یہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ تُہٕنٛدۍ زِٹھۍ چھِو تۄہہِ غلط گایڈَنٕس کران، غلط رہنمٲیی کران، غلط رہبری کران، بلکہِ قیامتٕکۍ دۄہ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس یی برابر تہٕ پوٗرٕ پوٗرٕ بدلہٕ دِنہٕ تَمہِ سورسُک یُس سُہ کران اوسمُت چھُ۔ اگر کٲنٛسہِ بدی آسہِ کٔرمٕژ، تَس یی تیوٗتٕے سزا دِنہٕ، اور یِتھَے پٲٹھۍ اگر کٲنٛسہِ نیکی آسہِ کٔرمٕژ، تَس یی نیکی ہُنٛد برابر برابر بدلہٕ دِنہٕ۔ بلکہِ نیکی ہٕنٛدِس بارَس منٛز چھُ پروردگارَن فرموو کہِ نیکی ہسا دِمہٕ بہٕ یہِ حظ یہِ تَمہِ کھۄتہٕ زیادٕ اجر۔ بدی ہُنٛد یُس سزا میلہِ، سُہ میلہِ برابر، البتہ نیکی ہُنٛد یُس بدلہٕ چھُ، اللہ تعالیٰ فرماوان کہِ بہٕ ہسا دِمہٕ اَمیُک زیادٕ کھۄتہٕ زیادٕ بدلہٕ۔ تہٕ یِمن آیتن ہُنٛد گویا کہِ مقصد چھُ یہِ کہِ ییٚتٮ۪تھ خۄداے سُنٛد حُکُم یی، تَتہِ گژھِ نہٕ اَسہِ پنٛنِس چاہتس خلاف، أسۍ کرو خۄداے سُنٛد فٲصلہٕ تسلیٖم۔ پنٕنۍ یِم تہِ فٲصلہٕ آسو، علماہن کُن، شرعی بورڈس کُن آسو رجوع کران، أتی آسو فٲصلہٕ کرناوان۔ بیٚیہِ گژھِ ٲخرتُک یقیٖن بڑٕ مستحکم تھاوُن کہِ یہِ کیٛاہ سا أسۍ ییٚتہِ کران چھِ، اَمیُک چھُ اَسہِ پایہِ پایہِ تہٕ پیٖتۍ پیٖتۍ جواب دیُن۔ اور یہِ کیٛاہ سا أسۍ نیکی کران چھِ، خۄداے کرِ نہٕ اَتھ ضایع کینٛہہ، اَتھ دی اللہ تعالیٰ بدلہٕ۔ اور یہِ کیٛاہ سا أسۍ گۄناہ چھِ کران، اَمہِ گۄناہُک سزا تہِ چھُ اَسہِ تُلُن۔ لہذا پنُن پان بدیو نِش بچاوُن، نیکین پٮ۪ٹھ گامزن تھاوُن، أتھۍ سۭتۍ روزُن، یہِ چھُ اِنسان سُنٛد اصل مقصدِ حیات، زندگی ہُنٛد مقصد۔ سُے اِنسان چھُ کامیاب یُس پنٕنۍ زندگی یِتھ پٲٹھۍ گُزارِ۔ سون یہِ چینل، اَتھ سۭتۍ روٗزِو جُڑِتھ، سبسکرایب ٲسۍزیو ضروٗر کران، زیادٕ کھۄتہٕ زیادٕ ٲسۍزیو شیئر کران۔ دۄہے گژھو أسۍ کم از کم زٕ ترٛےٚ شیئر پننٮ۪ن دوستن اَتھِ، یارن اَتھِ۔ بہتریٖن گفٹ دِمو تِمن یہِ قرآنُک۔ یہِ چھُ سُہ چینل ییٚتہِ تۄہہِ روزانہ پرٛٮ۪تھ دۄہ نٔے ویڈیو قرآنِ پاکٕکۍ میلان چھِ۔ سون اِرادٕ چھُ انشاءاللہ یہِ کہِ پوٗرٕ قرآنِ پاکُک تفسیٖر کرو أسۍ پننِس چینلس منٛز۔ مگر تُہُنٛد ساتھ دیُن، تُہُنٛد حوصلہ افزٲیی کرٕنۍ، تۄہہِ اَتھ جُڑِتھ روزُن، عملاوُن، برونٛہہ کُن پکُن انشاءاللہ۔ ژوٚٹ چھِ دۄشوے اَتھو یِوان کرنہٕ۔ ییٚلہِ تُہۍ جُڑِتھ روٗزِو انشاءاللہ، ضروٗر بنہِ یہِ سٲنۍ دُنیٲوی تہٕ ٲخرتی کامیٲبی ہُنٛد بٲعث۔ تہٕ یِم اَسہِ حالات چھِ، پریشٲنی چھِ، تِم تہِ کرِ اللہ تعالیٰ اَمہِ کہِ برکت دوٗر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲنِس اَتھ چینلس چھُ ناو مفتی عبداللطیف قریشی القاسمی، ناو تھٲیزیو یاد چینلُک، اور ضروٗر ٲسۍزیو سبسکرایب تہِ کران، بوزان تہِ ٲسۍزیو، باقین تام ٲسۍزیو واتناوان تہِ۔ السلام علیکم ورحمۃ اللہ۔